ژےٚ کیٛاہ اوسُے ناو؟ اے، مےٚ چھُ ناو پلیٹ۔ پلیٹا؟ اے، گٔیاو پرٛاس، ژٕ روٗدکھا وُنہِ پلیٹے؟ مےٚ دوٚپ ژےٚ آسی درٛٲنۍ بَنیمٕژ۔ بیٚہہ پَتھر، بیٚہہ پَتھر۔ اچھا، تہٕ ژےٚ کیٛاہ چھُے ناو؟ وۄتھ گوٚبریا تھوٚد۔ ژےٚ کیٛاہ چھُے ناو؟ مےٚ چھُ ناو بالٹیٖن۔ اکھ گٔیاو پرٛاس، ژٕ چھُکھا بالٹیٖنٕے وُنہِ؟ مےٚ دوٚپ ژےٚ آسی ٹٮ۪ٹھُر بَنیومُت۔ بیٚہہ پَتھر، بیٚہہ پَتھر۔ تیٚلہِ حظ ژٕ کر کٲم۔ اہن حظ۔ تہٕ تیٚلہِ پٔرِو کیٛاہ چھُو پَران؟ لۄپیاتی۔ لۄپیاتی۔ گابیاتی۔ گابیاتی۔ اکھ گٔیاو پرٛاس، اکھ گٔیاو پرٛاس۔ ژےٚ کَتہِ اوسُے بُڈِتھ سکوٗل؟ ماسٹر جی، یہِ حظ چھُم دۄہَے یہِ دَکہٕ دِوان، یہِ حظ دۄہَے کران یہِ۔ ییٚتہِ گوٚو نہ حظ لاک ڈاوُن۔ ہے، اَہنہِ گوٚوَے۔ وٕنکٮ۪س چھُس بہٕ بُڈٕ، تَمہِ ساتہٕ اوسُس بہٕ لۄکُٹ بَچہٕ۔ ژےٚ چھُنہٕ یاد تہِ روزان کٲنٛسہِ بَچہٕ سُنٛد ناو۔ ہے، مےٚ حظ چھُ مٔشتٕے گوٚمُت، تَمہِ وِزِ اوس مےٚ ریش یِنَے۔ اَدٕ میون ناو چھُے نہٕ حظ یاد ژےٚ؟ مےٚ کَتہِ چھُ چون ناو یاد؟ ژےٚ چھے حظ پَے مےٚ کیٛاہ چھُ ناو؟ کیٛاہ چھُے ناو؟ مےٚ حظ چھُ ناو نان کاکا جی۔ اہن حظ۔ ہے، ژٕ کٔرۍ زِ کٲم، ژےٚ بَنی نا کیلشَم کھیوٚن۔ ہے، کیلشَم کیٛاہ حظ کھٮ۪مہٕ؟ ہے، یِم زنٛگا دار اَنَے۔ ہے، مُجہِ گۄگجہِ آسنو تۄہہِ سارنٕے گرِ۔ اہن حظ۔ تیٚلہِ حظ یہِ وۄتھ تھوٚد۔ تۄہہِ چھوا مُجہِ گۄگجہِ گرِ؟ ہے ماسٹر جی، گنڈٕ ٲلوٕ گۄگجہِ، کُلبی ٲلوٕ مُجہِ گۄگجہِ، نتہٕ پاک سورُے کینٛہہ آسہِ گرِ۔ ہے، ژٕ وَن تہٕ مےٚ اکھ چیٖز۔ وَن حظ ماسٹر۔ ژٕ اوسکھا پران کِنہٕ ژٕ چھُکھ اوسمُت کنیکٹری کران؟ تَمہِ آیہِ چھُکھ کرٛٮ۪کہٕ دِوان۔ بیٚہہ پَتھر۔ ہے، ژھۄٹھ ترٛووُ ییٚتہِ۔ اور کیٛاہ چھِ وَنان، پٔرِو؟ ماسٹر جی، بہٕ حظ اَنَے شُپُر نیٚبرٕ کَنٮ۪تھ، بہٕ ڈُوَے ییٚتہِ اورٕ۔ ہے، بیٚہہ پَتھر، پَتھر بیٚہہ۔ ہے، فون آو، ژھۄپا کٔرۍزیو، ژھۄپا کٔرۍزیو۔ او، ژھۄپا کٔرۍزیو، افسرس چھِ فون کران، ژھۄپا کٔرۍزیو۔ اہن حظ سر، اہن حظ، سکوٗلسٕے پٮ۪ٹھ چھِ۔ ہے، پران حظ، میٲنۍ بچہٕ حظ چھِ واریاہ قٲبِل بنیمٕتۍ۔ یِم حظ بنن ڈاکٹر تہٕ انجینرٕے یٲتۍ۔ ہے، اہن حظ، تُہۍ یِیِو سر، کٔرِو چَک، کینٛہہ چھُنہٕ پرواے۔ ہے، بہٕ حظ چھُس دِلو جان پرناوان یِم۔ اہن حظ سر۔ اَدٕ حظ، کینٛہہ چھُنہٕ۔ ہے، تُہۍ کٔرِو کٲم۔ آ، ؤنِو۔ اورٕ یِیہِ افسر۔ اہن حظ۔ یہِ پرٛژھو سوال۔ اہن حظ، ماسٹر جی۔ تُہۍ دیٖزیو جواب۔ یہِ وَنیو ماسٹر جی کیُتھ چھُ پرناوان۔ اہن حظ، ماسٹر جی۔ دٔپۍزیوس، یہِ چھُ واریاہ اَصٕل پرناوان۔ بیٚیہِ کَرِ کٲم، ناقٲبِل بچہِ بِہِو پتھ کُن۔ اہن حظ، ماسٹر جی۔ قٲبِل قٲبِل بِہِو برٛونٛہہ کُن۔ ماسٹر جی، ییٚتہِ کُس حظ چھُ قٲبِل؟ ہے، مےٚ کَتہِ چھےٚ پَے کُس چھُ قٲبِل، کُس چھُ ناقٲبِل؟ ہے، ماسٹر جی، ژےٚ ٲسۍ نہٕ پتہ۔ اَتھ چھُ تۄہہِ پانَے قٲبِل، بیٚیہِ چھُ ییٚکیٛاہ یہِ۔ بِہِو قٲبِل قٲبِل بچہِ، تُہۍ دیٖزیو افسرس۔ ہے، یِمن چھِ حظ قٲلب تہِ ضروٗرت؟ ہے، قٲلب نا گٔیاو پرٛاہ، قٲلب۔ ہے، دوٚپ ژیٖرۍ ما چھِ ترٛاوٕنۍ؟ اَمے کیٛاہ وَنیٛامَے، ژٕ لَگَکھ تھَل کرنَس۔ ژےٚ اوسُے نہٕ بُڈِتھ سکوٗل یُن۔ ماسٹر جی، قٲبِل چھُس بٕے یوت۔ ہے، وۄتھٕ پَرٕ، اورَے یی افسر، زوٗم پٮ۪ٹھ یی افسر۔ تٔمِس ؤنِو، پَر، پَر، پَر جلدی پَہَم۔ M M O N K E Y۔ کیٛاہ گوٚو؟ مونکی۔ مونکی معنی؟ بندر۔ بندر۔ یہِ سُہ ژاوان۔ وٕچھو۔ السلام علیکم۔ وعلیکم السلام، وعلیکم السلام۔ ہے صاحبہ، ؤتھِو تُہۍ۔ السلام علیکم۔ وعلیکم السلام۔ او بِہِو پتھر، او بِہِو پتھر، بِہِو پتھر۔ بِہِو سا۔ بِہِو، بِہِو سا، بِہِو سا۔ شاباش، شاباش، اصل خبر، بِہِو پتھر۔ اچھا، اچھا، یِم ما چھا چٲنۍ بچہٕ؟ ہے، نہ حظ، نہ حظ چھِنہٕ میٲنۍ بچہٕ، یِم حظ چھِ پننٮ۪ن مالٮ۪ن ہِنٛدۍ، مےٚ حظ چھِ گرِ بچہٕ زٕ گرِ۔ چلو ٹھیٖک۔ پرناوان چھُس بہٕ یِمے۔ تَلہ گوٚبرٕ ژٕ وَس تھوٚد۔ تَلہ ژٕ وَن سانہِ کٔشیٖرِ کُس اوس 1992 منٛز پریزیڈنٹ؟ سون باب حظ۔ واہ، ماج گژھِ واہ بیٹے، واہ۔ ہے، ژٕ کَمَتھ چھَکھ؟ سُہ حظ چھُ دَپان، بہٕ چھُسو تۄہہِ سارنٕے زیُٹھ۔ ہے، 2000 رۄپیہِ۔ وۄتھ ہا۔ اَسہِ چھُ علم گوٚمُت ژوٚر۔ ہے، ژےٚ کھسہِ درٛاے جواب۔ تَلہ گوٚبرا ژٕ وَتھ تھوٚد۔ وَلہ ییٚمہِ اَندٕ۔ ناو کیٛاہ چھُے؟ کٔرِم حظ۔ کٔرِم؟ وۄنۍ چھُ مےٚ باسان ژٕ کیٛاہ، ژٕ چھُکھ نہٕ ییٚتیُک کِہیٖنۍ بَنان، ژٕ چھُکھ یِہوٚے برمٕکۍ آے نفر۔ ہے بوز، تَلہ ژٕ بوزناو مےٚ گایہِ پٮ۪ٹھ مضموٗن سطرٕ زٕ۔ गाय का नाम गाय है, गाय के चार कान है, गाय के दो पैर है, गाय का नाम गाय है, गाय पालतू जानवर है, गाय पालतू जानवर है, गाय पालतू जानवर है, गाय पालतू जानवर है। ہے، ژٕ چھُکھا گٮ۪ونٕے یورٕ آمُت؟ ہا، گیا پرٛا۔ گیا پرٛا۔ دِ صاحبس جواب سیوٚد۔ ہے، یِہوٚے چھُوا تۄہہِ ییٚتہِ پوٚرمُت یہِ علم، ہا؟ اہن حظ، ماسٹر جی۔ ہے؟ ہے، تَلہ بیٛاکھ سوال پرٛژھے بہٕ ژےٚ۔ وَن حظ۔ ہے، تَلہ ژٕ وَن مےٚ، ہے، یہِ قمیٖض کر چھے چھٔجمٕژ؟ 1992 منٛز حظ۔ آہہِ میٛانہِ، آہہِ میٛانہِ۔ ہے، ماسٹر۔ ہے، بیٚہہ پتھر، بیٚہہ پتھر۔ ییٖتِس کالس نہٕ اَتھ رنٛگ وَسہِ، تیٖتِس کالس لاگہٕ بہٕ یہِ۔ ہے، بیٚہہ پتھر، کھٔسِو اَتھ پتھر۔ بیٚہہ پتھر یَپٲرۍ۔ ہے، بیٚہہ۔ بیٚہہ پتھر۔ افسر۔ افسرس آو جواب دِوان سیوٚد، خجلا کوٚرُس۔ کیٛاہ سا، یہِ ما چھا چون پرناونُک طریٖقہٕ؟ کر حظ ہُمِس، کر حظ ہُمِس انٹرویو۔ ہے، یہِ ما چھا چٲنۍ بچہِ؟ ہے، بہٕ حظ چھُس پرناوان اصل پٲٹھۍ۔ تَل سا تھوٚد وۄتھ۔ ہے، تَلہ یَپٲرۍ پَکھ، وۄتھ گَپ۔ ابے جلدی۔ پکان کَمہِ آیہِ چھُکھ؟ نٲیِد کٔمۍ سٕنٛدِ جایہِ چھُکھ پکان؟ پَرے لیکھان چھِ یا مٲلۍ کوٚرمُت؟ نہ حظ صاحب جی، أسۍ حظ چھِ تھوڑا غریٖبی۔ ترٛٹھ چھے۔ گۄڈٕ وَن تہٕ ژٕ مےٚ اَکھ چیٖز۔ اَہَن حظ صاحب جی۔ ہے، شُرۍ کۭتیاہ چھِی؟ وۄنۍ چھُے صاحب جی، یہِ چھُ پانہٕ شُرُے۔ ہے، تَمہِ چھِی۔ ژےٚ ریش کیٛاہ چھِ ژےٚ ووٚن مےٚ کوٚر ژےٚ زیوٗٹھ۔ صاحب جی، یہِ حظ لاک ڈاوُن برونٛٹھ اوس نہٕ یہِ ریش نہٕ، لاک ڈاوُن گوٚو نہٕ حظ۔ ہے، ژٕ کَتہِ کھسان؟ ریش حظ، ییٚلہِ پٮ۪ٹھ چھِس غریٖبٕے أسۍ سر۔ ہے، ژٕ کَتہِ کھسان اَمہِ کلاسہٕ منٛزٕے یور؟ نہ حظ۔ ہے، ژےٚ ماجہِ تہِ ژٕ پانَس کھۄتہٕ بدتر چھُے۔ ہے، یِمَن نہٕ یِم سوال درٛاے۔ ہے، تُہۍ نَے عُمرَن اَمہِ کلاسہٕ منٛز ہیوٚر کھٔسِو۔ صاحب جی، یہِ حظ چھُ پرناوان اَسہِ اَصٕل، بہٕ حظ دِمہٕ سوالَس جواب۔ اگر بہٕ ژےٚ سوال وَنَے، تِم نیرنَے۔ بہٕ حظ دِمہٕ جلدی جلدی سوالَس جواب۔ ہے، مُجہِ کٔہہِ کِلوٗ؟ مُجہِ حظ چھِ 33.5۔ اَتھ منٛز گوٚو تُہۍ کٲمِل۔ مےٚ چھُ پَے یِم سوال نیرنو تۄہہِ۔ کیٛازِ ماسٹر چھُنہ تَمے آیہِ مےٚ باسان۔ یہِ حظ چھُ سٮ۪ٹھاہ قٲبِل اَسہِ ماسٹر۔ ترٛےٚ، ژٕ وَن مےٚ سوال نمبر 2۔ صاحب جی، ژٕ وَن حظ مےٚ کۄکرَس کٔژ زنٛگہٕ؟ ہا، سوال چھا ژےٚ کَرُن کِنہٕ مےٚ چھُ کَرُن؟ ژےٚ حظ کوٚرُتھ سوال۔ ہے، ژٕ ما چھِ؟ یہِ گوٚو سٲنِس کٔشیٖرِ یِمَن ناپَڑٕنۍ 10ہمہِ پاس ٹیٖچر لٲگِتھ۔ وَنہٕ کۄکرِ کٔژ زنٛگہٕ چھِ؟ کۄکرَس 33 زنٛگہٕ۔ ہے میٛانہِ خۄداے۔ ہے شُکر مَنٲے میٛانہِ خۄدایہِ۔ ہے ژٕ بَنَکھ ساینَس گُر۔ بیٚہہ پَتھر، ہے ژٕ بَنَکھ ساینَس گُر۔ بیٚہہ پَتھر، کھٔنجِلا۔ ہے نیرو۔ بیٚہہ پَتھر۔ بیٚہہ پَتھر، کھٔنجِلا پَتھر۔ بیٚہہ پَتھر۔ ژٕ وۄنۍ کَڑا بِزیو گَرِ۔ ہے وۄتھ تھوٚد۔ تَتھ ہا تھوٚد وۄتھ ژٕ۔ بہٕ حظ۔ تَتھ ہا ژٕ۔ بہٕ حظ۔ ہے سو وۄتھ تھوٚد۔ ہے صٲبا۔ اہن حظ، وَن حظ۔ ہے، ژٕ چھُکھ نہٕ اَمہِ 10ہمہِ منٛز کھسان زانٛہہ تہِ ہیوٚر۔ ماسٹر صٲبَس وَنیو نہ حظ۔ ہاں۔ دَپیومَس بہٕ دِمَے زنٛگَن بوٹھ۔ یَپٲرۍ بیٚہہ، یَپٲرۍ۔ مہربٲنی کٔرِتھ اَسہِ تہِ کھال ژٕ ہیوٚر پَہَن۔ ہے بَس، یہِ چھُ کارخانَے فیل۔ ہاں؟ یہِ چھُ سکوٗل تہِ تہٕ کارخانہٕ فیل آز۔ ہے روز سا، روز کھڑا۔ اٹینٹِو روز۔ روٗدُس حظ۔ پرٛیل چھا کانٛہہ یاد؟ اہن حظ۔ تَلہ بوزناو پرٛیل۔ مےٚ حظ چھِ پرٛیل یاد۔ بوزناو۔ لۄپَے آتی، پٔتۍ پٔتۍ درٛاتی، بُتھِ آتی گُرۍ بَچا۔ ہے، أمِس گُرۍ بَچَس چھِ یا دالہٕ والُن۔ ہے، ژٕ وَن تہٕ مےٚ گۄڈٕ اَکھ چیٖز۔ ہے، مےٚ چھا یِمَن گُرٮ۪ن ییٚتہِ دالہٕ والُن سکوٗلَس منٛز؟ ہے، کِنہٕ بہٕ چھُس گُرۍ بابا یورٕ کَڑنہِ آمُت؟ ہے، مےٚ توٚگ نہٕ حظ وَنُن۔ ترٛٹھ چھے کَلَس۔ ہے، ہیٚچھِ چھا تَگان کینٛہہ کَڑُن؟ اہن حظ۔ تَلہ بوزناو۔ مےٚ حظ چھِ ہیٚچھِ تہِ تَگان کَڑُن۔ تَلہ بوزناو۔ بوز کٔژ؟ شاباش۔ دِل لگاوُن سٮ۪ٹھاہ ٹوٗٹھ پیوٚو، لاچارے، او لاچارے، کٔرِتھٕے مےٚ گوٚو۔ دِل لگاوُن سٮ۪ٹھاہ ٹوٗٹھ پیوٚو، لاچارے، او لاچارے، او کٔرِتھٕے مےٚ گوٚو۔ ہے کُس لفظا مےٚ مٔشِتھٕے۔ یہ سب کیا دیکھنا پڑ رہا ہے؟ اے افسر صٲب۔ ہے، ژےٚ بہٕ مارٕ کَڑٕ یَتھَس۔ ٹھیٖک چھِ حظ؟ ہے، ژٕ نا پَرٕ زِ۔ بہٕ کھسہٕ حظ تیٚلہِ اَمہِ ہیوٚر۔ ژےٚ کٔمۍ ووٚنُے یہِ؟ تیٚلہِ وَن مےٚ، بہٕ کٔژمہِ کھوٚتُس؟ ہا، ژٕ ہا گٔژھِ گٮ۪ونہِ۔ ہا؟ ژٕ ہا گٔژھِ گٮ۪ونہِ۔ اے، گٮ۪ونہِ کیٛاہ حظ، کیٛاہ گٮ۪ونہِ؟ پَرُن چھُنہٕ ژےٚ لیٚکھتٕے۔ تیٚلہِ؟ ژٕ کیٛاہ بہٕ گٮ۪وَکھ؟ مےٚ وَن تیٚلہِ، بہٕ کٔژمہِ کھوٚتُس؟ وَن حظ، افسر صٲب، بہٕ کٔژمہِ کھوٚتُس تیٚلہِ؟ کیٛاہ کھالَن منٛز؟ ہے، وۄتھ حظ، ہا۔ ہے، کھالہٕ یہِ نفس۔ ژٕ چھُکھ پیش کران، کیٛاہ چھُکھ کران ژٕ؟ دفتر تام ختم۔ ہے، کھَس، ہے۔ کیٛاہ سا ماسٹر صٲبا؟ اہن حظ۔ ہے، یہِ حظ چھا چٲنۍ قٲبلیت؟ نہ سر، یہِ چھِ لاک ڈاوُن سۭتۍ گٔے یہِ پرابلم۔ ہے، پتہٕ کۭژاہ پرابلم گژھِ؟ ژٕ تُلُن حظ۔ یور چھِ آمٕتۍ درٛال پرنہِ، گُرۍ وٲلۍ پرنہِ، گٮ۪وَن وٲلۍ پرنہِ۔ آ، ژٕ تُلُن حظ ییٚکیٛاہ یہِ پلیٹ تھوٚد۔ تَتھ ہا تھوٚد وۄتھ گوٚبرا۔ کر ژٕ أمۍ سٕے سوال۔ پَکھ سا ییٚمہِ اَندٕ۔ بہٕ ہا کَرے ژےٚ بیٚیہِ تہِ پھِرِ سوال۔ تَلہٕ ژٕ وَن مےٚ پاوَر کَتہِ پٮ۪ٹھ چھُ یِوان؟ میٛانہِ مامہٕ سٕنٛدِ پٮ۪ٹھ حظ۔ ہے، کِتھ کٔنۍ چھُ؟ ییٚلہِ أسۍ شامَس چھِنہ لاگان بَتہٕ کھیوٚن۔ شاباش۔ پَتہٕ چھُ پاوَر نِوان میون۔ مول چھُ نیران دارِ کِنۍ، چھُ وَنان، "میٛانہِ ہورَن نیوٗ پاوَر۔" ہے، یہِ کُس کیٛاہ؟ بِلے، ہے، یہِ کُس کیٛاہ؟ واہ۔ او بیٹا، موج کر دے۔ واہ، موج کر۔ بِہٲرۍ کیٛازِ تَران یور؟ علم گژھِ پَرُن۔ علم گژھِ سَرُن۔ سُے چھُ بَنان أچھَن ہُنٛد گاش، دِلُک سکوٗن۔ اِنسان سٕنٛز زِندگی۔ یہِ گژھِ ضروٗری حٲصِل۔ یہِ چھِ حظ نٔو تہِ یِوان؟ ژٕ کھوٚتُکھ نہٕ تَوَے دٔیمہِ ہیوٚر کینٛہہ۔ ژےٚ ووٚنُتھ نہٕ حظ زِندگی کیٛاہ تام۔ یہِ چھُ زِندگی بَناوان۔ بہٕ چھُس پرٛژھان أکِس سوال۔ یہِ چھُ وَنان گَرِچ دٔنٛدٕر۔ بیٚکِس چھُس پرٛژھان بیٛاکھ سوال۔ یہِ چھُ پرٛژھان، بوزناوان ریڈیو کشمیٖرُک گٮ۪وُن۔ ترٛےٚ ژٕ وَتھ بٕڈٕ برٛانٛد تھوٚد پَہَم۔ ہے، وَتھ تھوٚد۔ وَنہٕ کَمَہ پیش چھُے؟ کَتھ پٮ۪ٹھ چھُے پیش؟ روٗزِو تُہۍ، روٗزِو تُہۍ حُکُم۔ ہے، وۄتھ تھوٚد، اَمہِ دۄہ چھُ کَنہِ جنٛگ کَرُن۔ ہے، کَنہِ جنٛگ چھُیا کَرُن کِنہٕ پرٛیر چھے پَرٕنۍ؟ ہے، نہ حظ، کَنہِ جنٛگ نہ حظ۔ مےٚ حظ چھُ شوق، بہٕ پَرٕ ہا پرٛیر۔ ہے، عمر گٔے مےٚ سۄ کوتاہ۔ ہے، بیٚہہ بَر، بیٚہہ بَر، بیٚہہ بَر۔ بیٚہہ بَر۔ بہٕ حظ پَرٕ ہا اَکھ۔ اگر ژےٚ یہِ لوٚگ، کَر بَگَم زار۔ بہٕ حظ پَرٕ ہا اَکھ۔ مرحبا چھی ژےٚ۔ نہ سر، یہ سب لاک ڈاؤن کی وجہ سے ہوا۔ وَن تہٕ گۄڈٕ مےٚ بیٛاکھ چیٖز۔ ییٚمہِ سکوٗل منٛز وٕچھ مےٚ سٲری سرٛنٛڈٕ کَٹھ لۄکٹی۔ یہِ بچہِ کیٛازِ کمزور؟ نہ سر، اَسہِ کوٚر پٔتمہِ ہفتہٕ سارنٕے بچن پوٗنٛتۍ ویکسیٖن۔ اچھا، اچھا۔ أمِس أکِس روٗد کرنے۔ ہاے، ہاے، ہاے۔ یہِ چھُ تَوَے کمزور روٗدمُت۔ ہاے، ہاے۔ أمِس اوس کرناوُن ضروٗری پوٗنٛتۍ انجیکشن۔ نہ سر، تِمن مۄکلیٛاو نا پتہٕ سیوٚد۔ پتہٕ ووٚن تِمو، أسۍ یِمو نَیہِ ہفتہٕ۔ اچھا۔ پتہٕ کرو یِمن ویکسیٖن نَیہِ سرٕ۔ اچھا، اچھا، ٹھیٖک چھُ۔ تہٕ مرحبا چھی ژےٚ۔ نہ سر، یہ سب لاک ڈاؤن کی وجہ سے ہوا۔ جو راشن پانی ان کو ملتا ہے گورنمنٹ کی طرف سے۔ ہے، ژٕ چھُکھا گٮ۪ونہِ یور آمُت؟ 3۔ ہے، یہِ قمیٖض کر چھے چھٔجمٕژ؟ 2020 منٛز۔ 3۔ اچھا، پرٛیلا پر۔ پرٛیر پر حظ۔ آے شاباش۔ لۄپَے آتی، پٔتۍ پٔتۍ درٛاتی۔ ہے، ژٕ کَس گُری رَچھنہِ؟ ہے، بہٕ حظ چھُس تُہُنٛد حِساب وٕچھان۔ یا رَچھن تُہٕنٛدِس سکوٗلَس منٛز تیٖر۔ نَتہٕ رَچھن گُرۍ۔ ہے، ییٚتٮ۪ن آو پَرنہٕ۔ اچھا، اَتھ نہ، یہِ اوس، مےٚ ما اوس، مےٚ ما اوس، مےٚ ما اوس۔ ترٛا ژٕ وَن مےٚ گوٚبرا، پاور کَتہِ پٮ۪ٹھ آو یِوان؟ میٛانہِ مامچِنۍ پٮ۪ٹھ۔ ہے، کیُتھ کَمَتھ ہا؟ ییٚلہِ شامَس چھِنہ أسۍ لاگان بَتہٕ کھیوٚن۔ بیٚیہِ چھا؟ میون بٕڈبب مول چھُ نیران دارِ کِنۍ، چھُ وَنان، میٛانیو ہٲرو نیوٗ پاور۔ 3۔ گوٚبرا، ژٕ بوز مےٚ سوال۔ وَن حظ۔ ترٛا ژٕ وَن مےٚ، پاور کَتہِ پٮ۪ٹھ آو یِوان؟ میٛٲنِس مامہٕ سٕنٛدِ پٮ۪ٹھ حظ۔ ہے، کیُتھ کَمَتھ ہا؟ ییٚلہِ حظ أسۍ شامَن چھِنہ حظ لاگان بَتہٕ کھیوٚن۔ بیٚیہِ چھا؟ تَمہِ وِزِ حظ چھُ پاور گژھان۔ میون مام حظ چھُ کھسان دارِ پٮ۪ٹھ وَنان۔ 3۔ تَلہٕ ژٕ وۄتھ تھوٚد۔ کیٛاہ حظ؟ ژٕ چھُکھا یور وَل وَشان کوتاہ رَٹہِ؟ بس۔ کیٛاہ کَتھ؟ کیٛاہ کَرے؟ اے بابا پانے، یہِ مےٚ چھُنہٕ تَگٲنی۔ بابا پانے، ژٕ مےٚ۔ باے بابا۔ بس، یہِ ماشٹر آسنا وَنان تۄہہِ یِمَے کَتھٕ مانٕنۍ۔ نہ سر، اَکھ ژوٚپ کھٮ۪مہٕ بہٕ۔ وارٕ وارٕ چھِ۔ تیٚلہِ چھُ حظ افسر۔